تہٕ یہِ آلہٕ کوٚر، اَتہِ گوٚو نہٕ آلوٕے۔ بہٕ کھوٚتُس وارٕ وارٕ کِنہٕ کانٛہہ چھُ کھوٚتمُت، أمِس ٲسٕکھ تَتہِ ہیٚرٕ کَنۍ پھٲنٛسۍ دِژمٕژ۔ أمِس کیٛاہ اوس ناو؟ أمِس اوس سمیٖرا ناو، یہِ چھِ میٛٲنۍ لۄکٕٹ بیٚنہِ۔ مےٚ چھِ سۄ اورٕ أنِتھ، مےٚ وٕچھ پننیو أچھو۔ تٔمِس اوس یَتھ ہِرِ وٲلِس گنٛڈ، تَتھ ٲسۍ پھۄکَن تہِ کھٔتۍمٕتۍ۔ زٮ۪و ٲس نہٕ تٔمِس یوٚتام کِہیٖنۍ، تٔمِس اوس زیٚوِ تَل تھوڑا خوٗن رَتھ تہِ۔ أچھ ٲس اَکہِ سایڈٕ یَلَے، تٔمِس ہَشہِ دوٚپ، أمِس ہسا اوس صُبحن ڈاکٹرس نِش سُلُن۔ مےٚ اوس ڈاکٹرس نِش گژھُن۔ خانٛدار اوس سُہ شیٚنٛگِتھ، دوٚپُن، بہٕ چھُس ژھانٛڈان، مےٚ دِیِن سَکلی دوا پھوٚل۔ بہٕ ٲسٕس أمِس کران آلو، سمیٖرو، سمیٖرو، اَتہِ گوٚو نہٕ آلو کِہیٖنۍ تہِ۔ پَتہٕ آوُس باتھ روٗم، اَتہِ تہِ چھَنہٕ، بہٕ ژاوُس اَپور کُن، تَتہِ تہِ ٲس نہٕ کِہیٖنۍ۔ بہٕ کھوٚتُس کٲنۍ پٮ۪ٹھ، أمِس ہسا ٲس کٲنۍ پٮ۪ٹھ پھٲسۍ۔ أمِس ٲس ہَش وَنان، اَسہِ ہسا چھِ پَتہٕے۔ اَتہِ کیٛاہ ہٮ۪کو ؤنِتھ؟ خانٛدار أمۍ سُنٛد دَپان، أمِس چھُ آپریشن کوٚرمُت، تٔمِس گژھن جُمعہ دۄہ 8 دۄہ آپریشن۔ سُہ چھُنہٕ ہٮ۪کان تھوٚد ؤتھِتھ۔ تُہۍ چھِو أمِس کورِ حظ فادر؟ اہن حظ، آ، بہٕ چھُس أمِس مول أمِس۔ اچھا۔ 8 رٮ۪تن منٛز 3 رٮ۪تھ تھٲے یِمو یہِ بیوٚن حظ۔ پتہٕ زانہِ رۄب کیٛاہ مسلہٕ گوٚو یِمن پانہٕ ؤنۍ، پننِس بچس سۭتۍ گوٚکھا، أمِس سۭتۍ گوٚکھا، سُہ چھُنہٕ مےٚ پتہ کینٛہہ۔ آز گٔے 8 رٮ۪تھ، آز صبح 9 بجہِ کوٚر مےٚ فون، دوٚپ أمِس حظ گوٚو یہِ پریشر زیادٕ۔ پریشر گوٚو زیادٕ۔ ژٕ کھس یور، اَسہِ نِیہِ یہِ قٲضۍ گُنٛڈ۔ أتھۍ سۭتۍ کوٚرُکھ فون، نہ حظ، قٲضۍ گُنٛڈ نہٕ کینٛہہ، اَسہِ کَڑ یہِ کۄلگوم۔ بہٕ حظ ووتُس یوٚت کۄلگوم، ییٚتہِ ہسپتال، تہٕ اَتہِ وٕچھ مےٚ تہٕ ڈیتھ گٔمٕژ۔ تہٕ أمِس ٲس پھٲسۍ دِتھ، یہِ اوس سَنیومُت یہِ رَز، یَتھ منٛز رَز ٲس، کیٛاہ اوس اَتھ؟ زٮ۪و تہِ ٲس نٮ۪بر، واش درٛاو نہٕ أمِس کینٛہہ۔ زانہِ رۄب حظ، خۄدا زانہِ، خۄداے سُنٛد اِنصاف تہِ تہٕ سُے کَرِ فٲصلہٕ۔ وَنان تُہۍ سماجَس حظ؟ بہٕ چھُس سماجَس یی وَنان، پنٛنٮ۪ن کورٮ۪ن تھٲیِو خیال، تَتھ جایہِ کٔرِو خانٛدر، یِم زانان آسن کورٮ۪ن ہٕنٛز قدر۔ کورٮ۪ن ہٕنٛز قدر۔ باقٕے سارنٕے کورِ مالٮ۪ن چھُس بہٕ اپیل کران، پنٛنٮ۪ن کورٮ۪ن کٔرِو تَمہِ آیہِ خانٛدر۔ خاص کر گابرٕ مالٮ۪ن چھِ وَنان، مت کٔرِو ظُلُم۔ کورِ مالٮ۪ن پٮ۪ٹھ مت کٔرِو ظُلُم۔ بیٚیہِ ہسا گژھِ سانہِ کورِ میلُن اِنصاف۔ چلو دوستو، آپ نے ایموشنل ویڈیو کلپ دیکھی ہوگی۔ دوستو، ان کے سسرال والوں کا کہنا ہے کہ اس نے سوسائیڈ کیا ہے۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور لکھیں۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا۔ اللہ حافظ۔